میانیو عزیزو، میانیو شفیقو، پتہٕ دِژ اہل السنہ والجماعت والیو پننٮ۪ن جوانن یہِ ترتیٖب۔ فرموہکھ، مستوراتو منٛزن گۄڈنیتھ خدیجۃ الکبریٰ رضی اللہ تعالیٰ، بچو منٛزن گۄڈنیتھ سٲنۍ جگر کھٲنٛٹۍ علی المرتضیٰ رضی اللہ تعالیٰ، مردو منٛزن گۄڈنیتھ بالغ مردو منٛز کٔمۍ؟ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ غلامو منٛزن گۄڈنیتھ زید بن حارثہ رضی اللہ تعالیٰ۔ کیازِ بچپنُک یار اوس ابا بکر صدیق، گوٚبرۍ تھاوان یاد، یِہنٛزِ عمرِ تہٕ رسول اللہ صلی اللہ علیہ وسلم سٕنٛزِ عمرِ مبارک ٲسۍ 2 ؤری فرق۔ کٔژ ؤری؟ 40 ؤری ٲس عمرِ مبارک ییٚلہِ نبوتٕچ تاج پوشی کٔر ربن عطا۔ امہِ ساتہٕ اوس 38 وُہُر کُس؟ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ مردو منٛزن گۄڈنیتھ، بالغو منٛزن گۄڈنیتھ ابا بکر صدیقن رضی اللہ تعالیٰ عنہ، مستوراتو منٛزن خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہان، غلامو منٛزن زید بن حارثہ رضی اللہ تعالیٰ عنہ، بچو منٛزن علی المرتضیٰ رضی اللہ تعالیٰ۔ یُتھُے پیغمبر کریم صلی اللہ علیہ وسلمو اعلان نبوت کوٚر، پیغمبر کریم صلی اللہ علیہ وسلمو کوٚر اکہِ دۄہ پننٮ۪ن قریب ترین رشتہٕ دارن دعوت۔ دعوتس منٛز یُس خدمت چھُ کران، سُہ چھُ علی المرتضیٰ رضی اللہ تعالیٰ۔ دعوتس پٔتۍ کِنۍ اوس مقصد، یِم کرن کھٮ۪ن چٮ۪ن تناول، تمہِ پتہٕ پرٕ بہٕ یِمن واز، یِم کرن میٲنۍ دعوت۔ ییٚلہِ یِمو دعوتہ واوتہ کھیٚے، تناول کٔرٕکھ، اسہِ تہِ کٔر دعوت پننِس رشتس۔ ییٚلہِ اسہِ خاندر اوس یا بعض اوقاتن اندر ٲسۍ أسۍ نوٚو بتہٕ کھٮ۪نہٕ وِزِ کران پننِس رشتس دعوت۔ مگر سٲنِس دعوتس پٔتۍ کِنۍ چھِ صرف دعوتٕے یوت، دعوت طعام، تتھ چھنہٕ دعوت اسلام۔ از چھِ تیٖژ کمزوری، زامتٕرِس چھُنہٕ بوہڑنٕے وننس۔ اگر زامتُر یی گرٕ، پتہٕ گژھِ بانگ، ہیہر باب بوڑِ سا وننس وۄتھ نماز پرو۔ بوڑِ سا۔ بلکہ اگر دیندار لڑکہٕ آسہِ، تٔمِس چھُ گۄڈے تھاوان موج تہِ مول تہِ ؤنتھٕے، وۄنۍ کٔرۍ زِ صبرٕے۔ اورٕ آوٕے بیملال، یہِ چھُنہٕ زیادٕ نماز پران کینٛہہ، یُتھ نہٕ ژٕ ستاو تُلہِ ہس۔ از ٹُوۍ زِ أچھی، از ٹُوۍ زِ أچھی۔ بانگ حض پٔرٕکھ بیملال، وۄتھ نماز پرو، وۄنۍ ہیس۔ مگر ماجہِ چھُ گۄڈے تھوٚومُت ؤنِتھ، مٲلۍ چھُ گۄڈے تھوٚومُت ؤنِتھ، یہِ چھُنہٕ زیادٕ نمازن ہُنٛد قٲیِل، کیازِ یہِ چھُ افسرہ وفسرہ، بیٚیہِ چھُ یہِ بوٚڑ مٔہنیوٗ، أمۍ چھِ دولتھا وولتھا کمٲومٕژ، نمازِ کُن چھُنہٕ أمِس زیادٕ کینٛہہ۔ وۄنۍ یُتھ نہٕ روشنایہِ ہن، از چھِ زامتٕرۍ روشن، اگر تٔمِس ہوورِ یی وننہٕ کیٛاہ؟ نماز پرو۔ یہِ چھِ حالت۔ رسول اللہ صلی اللہ علیہ وسلمو تہِ کٔر دعوت۔ تِمو ووٚن کھٮ۪ن چٮ۪ن پتہٕ یِم۔ فرمونکھ، "انی رسول اللہ صلی اللہ علیہ، بہٕ بنووُس رب العالمینن پنُن آخری رسول صلی اللہ علیہ وسلم۔ ؤنِو رشتہٕ دارو منٛز کُس چھُ مےٚ یتھ پیغامس سادن وول، یہِ دعوت قبول کرن وول؟" ساروٕے ترٛٲے پنٕنۍ کلہٕ بۄن کُن۔ کٕہٕنۍ چھُنہٕ کلہٕ تھوٚد۔ دعوت کھٮ۪مہوے، مگر یہِ چھےٚ سہل توحیدس سادُن۔ أسۍ ہٮ۪کوہے نہٕ یتھ سوسایٹی سۭتۍ لڑ کٔرِتھ۔ ییٚتہِ چھِ 360 کران پرستش، ییٚتہِ چھِ 360 چڑھاوان نذر و نیاز، ییٚتہِ چھُ روٗدُک الگ، شیٖنُک الگ، ییٚتہِ چھُ تاپُک الگ، نیٚچوٗ دِنہٕ وول الگ، کوٗر دِنہٕ وول الگ، یٲری کرن وول الگ۔ ژٕ چھُکھ سۄ دعوت ہٮ۪تھ یِوان، یتھ دعوتس وننہٕ یِوان، اجعل الآلہۃ الہا واحدا۔ سورہ صاد پٔرۍزیو تُہۍ یورٕ گٔژھِتھ۔ ژٕ چھُکھ ونان 360 چھُنہٕ منٛگُن، أکسٕے چھُ منٛگُن۔ ژٕ چھُکھ ونان 360 چھُنہٕ جھُکُن، أکسٕے چھُ جھُکُن۔ ژٕ چھُکھ ونان 360 چھُنہٕ نذر و نیاز چڑھاوُن، أکسٕے چھُ نذر و نیاز چڑھاوُن۔ اجعل الآلہۃ الہا واحدا۔ ژٕ چھُکھ حض ونان یِم سٲری چھِ مٔشراوٕنۍ تہٕ اکوے چھُ رٹُن۔ ان ھذا لشیء عجاب۔ مےٚ ووٚن دانترِ تہِ، تۄہہِ تہِ ونہو۔ اجتماعس منٛز ووٚنُم دانترِ تہِ، تۄہہِ تہِ ونہو۔ فرماوان چھِ یِم، ان ھذا لشیء عجاب۔ یہِ دعوت چھِ عجیب، یہِ دعوت گژھِ نہٕ پِتٕر، پیٚچِنۍ، مام، پۄپھٕ، ماسہٕ، ہمساے، یار، دوس قبول کرنہٕ خٲطرٕ تیار۔ أسۍ چھِ وٲتمٕتۍ 200 ؤرین، پھلٲنِس منگن، فستٲنِس منگن۔ أسۍ چھِ ییٚمہِ ساتہٕ روٗدٕے پیٚیہِ نہٕ، علم ہٮ۪تھ گژھان پھلٲنۍ جاے۔ أسۍ چھِ باغہٕ خٲطرٕ پھلٲنِس کُن رجوع کران، أسۍ چھِ نیٚچی سٕنٛدِ خٲطرٕ پھلٲنِس کُن رجوع کران۔ ان ھذا لشیء عجاب۔ ژٕ چھُکھ ونان، نہ، نہ، سورُے طاقت چھُ أکسٕے، سٲرسٕے پٮ۪ٹھ چھُ کنٹرول أکسٕے۔ أسۍ چھِنہٕ یہِ دعوت مانن وٲلۍ، یہِ دعوت چھِ عجیب۔ أمۍ دعوتن کوٚر مکہ حیران، أمۍ دعوتن کٔر کٔشیٖر حیران، أمۍ دعوتن کوٚر عرب و عجم حیران۔ از تہِ چھِ واریاہ، ییٚلہِ جامع اہل حدیث شیر باغس منٛز گۄڈٕنیُک جمعہ پران، یِم چھِ حیران گژھان، دپان، ییٚتہِ کیٛاہ چھُ وننہٕ یِوان؟ أسۍ ہے چھِ بدل بوزان، أسۍ ہے ونان، پھلٲنۍ چھُ دِنہٕ وول، فستٲنۍ چھُ دِنہٕ وول۔ ییٚتہِ چھُ ونان، نہ، ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین۔ ساروٕے ترٛٲو گردن بۄن کُن، کٕہٕنۍ چھُنہٕ اتھ دعوتس سادنہٕ خٲطرٕ۔ سیرت پٔرۍزیو تُہۍ گوٚبرۍ میٲنۍ، البدایۃ والنہایہ۔ تُہۍ پٔرۍزیو علامہ ابن کثیر سٕنٛز۔ یکدم گوٚو کھڑا پننٮ۪ن أنٛگجن پٮ۪ٹھ حضرت علی المرتضیٰ رضی اللہ عنہ۔ سُہ اوس قدٕ کِنۍ پستے پہم۔ تٔمۍ دوٚپ، بہٕ گوٚژھُس ساروٕے منٛز یُن کیٛاہ تھوٚد ماننہٕ۔ یہِ گوٚو بچہٕ ٲسِتھ کھڑا، دوٚپُن، انا یا رسول اللہ۔ 40 ؤرۍ سادنا، 60 ؤرۍ سادنا، 30 ؤرۍ سادنا، 20 ؤرۍ سادنا، مگر بہٕ چھُس یہِ بچہٕ ٲسِتھ کران اعلان، بہٕ حض سادٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد واهتدى، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. أما بعد، فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعدما أعوذ بالله من الشيطان الرجيم. والسابقون الأولون من المهاجرين والأنصار والذين اتبعوهم بإحسان رضي الله عنهم ورضوا عنه وأعد لهم جنات تجري تحتها الأنهار خالدين فيها أبدا، ذلك الفوز العظيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم انصر الإسلام والمسلمين في كل مقام، وأذل الشرك والمشركين واليهود والنصارى والهنود في كل مقام. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. الہی باغِ دل پھۄلراوِ ہم نا، پریشان مےٚ چھُم ژٔلراوِ ہم نا۔ الہی باغِ دل پھۄلراوِ ہم نا، پریشانی مےٚ چھم ژٔلراوِ ہم نا۔ ژٕ زانن پانہٕ چھُکھ حال دل کی، ژٕ زانن پانہٕ چھُکھ حال دل کی، گۄناہ کٲفی مےٚ چھِم نہناوِ ہم نا۔ گۄناہ کٲفی مےٚ چھِم نہناونِم نا۔ گوٚمُت پرژھُن بہٕ چھُس امداد کرتم۔ رۄبا گوٚمُت پرژھُن بہٕ چھُس امداد کرتم۔ رحمتُک بر مےٚ وۄنۍ مُژراوِ ہم نا۔ رحمتُک بر مےٚ وۄنۍ مُژراوِ ہم نا۔ الہی باغِ دل پھۄلراوِ ہم نا، پریشانی مےٚ چھم ژٔلراوِ ہم نا۔ عیبدار چھُس تہٕ بیٚیہِ بوٚڑ خطا کار، عیبدار چھُس تہٕ بیٚیہِ بوٚڑ خطا کار، پردٕ عیبن مےٚ از تراوِ ہاوِنم نا۔ پردٕ عیبن مےٚ از تراوِ ہم نا۔ بہٕ چھُس لاچار، ژٕ چھُکھ قیوم آگاہ۔ بہٕ چھُس لاچار، ژٕ چھُکھ قیوم آگاہ۔ دٲدۍ ہٮ۪تھ آساز بلراوِ ہم نا۔ دٲدۍ سۭتۍ ہٮ۪تھ آس از بلراوِہم نا۔ ژٕ بوٗزِتھ گژھ نہٕ از منتظر سٕے، ژٕ بوٗزِتھ گژھ نہٕ از منتظر سٕے۔ قدیرا غم مےٚ از ژٔلراوِہم نا، قدیرا غم مےٚ از ژٔلراوِہم نا۔ پریشٲنی مےٚ چھم ژٔلراوِہم نا، الہی باغِ دل پھۄلراوِہم نا۔ حمد و ثنا، تعریف و تحمید، بزرگی تہٕ برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، زیبا تہٕ شایع۔ اللہ تعالیٰ سٕنٛدٮ۪ن تمام چُنیدٕ بندن، انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن کُن ٲسِن درود و عظمت، سلام، درود و برکات، درود و رحمت، بالخصوص ییٚمہِ امت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب العالمین چھُ اسہِ سارنٕے پٮ۪ٹھ مہربان۔ تسٕنٛدے یژھنہٕ سۭتۍ تہٕ تسٕنٛدے فضل و کرمہٕ سۭتۍ چھِ أسۍ پننٮ۪ن اسلافن متعلق، سلف الصالحینن متعلق، تِہنٛدِ مقام و مرتبٕکۍ اور تِہنٛدِ فضیلت و عظمتٕکۍ نہ صرف دعویدار، نہ صرف ایمان تھاون وٲلۍ، بلکہ چھِ أسۍ یِمن پننٮ۪ن سلف الصالحینن سۭتۍ پوٚز تہٕ برحق محبت کرن وٲلۍ۔ تِہنٛدِس فضیلتس منٛز افراط و تفریط نِش پرہیز کرن وٲلۍ، تِہنٛدۍ فضائل کتاب و سنت کہِ حوالہٕ بیان کرن وٲلۍ۔ کیازِ سون ایمان چھُ تِمن سۭتۍ وابستہٕ کرنہٕ آمُت۔ تِم چھِ سانہِ ایمانٕکۍ معیار تہٕ قدوہ بیان کرنہٕ آمٕتۍ۔ سٲنۍ ائمہ ٲسۍ، سٲنۍ بزرگانِ دین ٲسۍ، سٲنۍ علماء ربانین ٲسۍ پننٮ۪ن اولادن بچپن پٮ۪ٹھٕے یہِ تعلیٖم دِوان، یہِ خیر و بلٲیی ہُنٛد کردار تہٕ گفتار ہیٚچھناوان، یتھ متعلق بیان کوٚر امام مالک رحمت اللہ علیہن، كان السلف، ٲسۍ سٲنۍ اسلاف، يعلمون أولادهم، تِم ٲسۍ پننٮ۪ن اولادن ہیٚچھناوان، حب أبي بكر وعمر، تِم ٲسۍ محبت ہیٚچھناوان ابا بکر صدیق سُنٛد رضی اللہ تعالیٰ عنہ سُنٛد، فاروق اعظم سُنٛد رضی اللہ تعالیٰ عنہ سُنٛد، كما يعلمونهم السورة من القرآن۔ یِتھ پٲٹھۍ تِم پننٮ۪ن بچن ٲسۍ قرآن مجیدُک سورہ شریف ہیٚچھناوان، یِتھے پٲٹھۍ ٲسۍ سٲنۍ اسلاف پننٮ۪ن بچن محبت صحابہ ہیٚچھناوان رضوان اللہ تعالیٰ علیہم اجمعین۔ بالخصوص ابا بکر صدیق سُنٛد محبت رضی اللہ تعالیٰ عنہ، فاروق اعظم سُنٛد محبت رضی اللہ تعالیٰ عنہ۔ يعلمون أولادهم حب الصحابة، تِم ٲسۍ تمام صحابن ہٕنٛدِ محبتُک پرتو یژھان وٕچھُن پننٮ۪ن بچن منٛز، گفتار تہٕ کردار یژھان وٕچھُن پننٮ۪ن بچن منٛز۔ وسيرتهم، بیٚیہِ ٲسِکھ یِہٕنٛز سیرت ونان، یِہٕنٛز سیرت گاشراوان۔ اہل السنہ والجماعت والٮ۪ن ہُنٛد چھُ اعلان برملا، ونحب أصحاب رسول الله صلى الله عليه وسلم۔ أسۍ سٲری چھِ برابر ابا بکر صدیقس پٮ۪ٹھ رضی اللہ تعالیٰ عنہ۔ ٲخری صحابی عامر بن واصلہ رضی اللہ تعالیٰ عنہ سۭتۍ بھرپور محبت کران، کتاب و سنت کہِ حوالہٕ۔ ولا نفرط في حب أحدهم، أسۍ چھِنہٕ تفریطٕکۍ شکار گژھان کٲنٛسہِ صحابی سٕنٛدِس محبتس اندر۔ ولا نتبرأ من أحد منهم، نہ چھِ أسۍ کٲنٛسہِ نِش بری سمجھان پنُن پان، نہ چھِ أسۍ کٲنٛسہِ تبرع کران، نہ چھِ أسۍ کٲنٛسہِ بُرٕ بلہٕ ونان۔ نہ چھِ أسۍ کٲنٛسہِ کُنہِ صوٗرتس اندر کمزور الفاظ تہٕ زبان پیش کران، بلکہ ونبغض من یبغضہم، یِم یِمن سۭتۍ بغض تھاوان، تِمن سۭتۍ چھِ اہل السنہ والجماعت ونان، أسۍ تہِ چھِ تِمن سۭتۍ بغض تھاوان۔ ولا نذکرہم الا بخیر، أسۍ چھِنہٕ یِمن صحابن ہُنٛد تذکرٕ کران، مگر ییٚلہِ تہِ کرو، تیٚلہِ چھِ کران خیر و بلٲیی ہُنٛد تذکرٕ۔ أسۍ چھِنہٕ یِہِنٛدۍ اجتہٲدی مسائل ہائی لائٹ کران، أسۍ چھِنہٕ یِہُنٛد مشاجرات ہائی لائٹ کران، أسۍ چھِنہٕ یِہُنٛد اختلاف ہائی لائٹ کران، أسۍ چھِنہٕ یِہِنٛدۍ آپسی معاملات ہائی لائٹ کران، کیازِ تِمن سارنٕے چھُ یِمن درگُدر کوٚرمُت ذاتِ پاکِ حضرت اللہ جل شانہ۔ ونذکرہم الا بخیر، أسۍ چھِ یِہُنٛد ہمیشہِ تذکرٕ کران صرف خٲرٕ سان۔ وحبہم دین و ایمان و احسان، یِمن سۭتۍ محبت کرُن چھُ سون دیٖن، سون ایمان، سون احسان۔ تھوڑا کٔرۍزیو غور یِمن الفاظن پٮ۪ٹھ۔ صحابن سۭتۍ محبت کرُن چھُ سون دیٖن، سون ایمان، سون احسان۔ اسلامس چھِ ترٛےٚ درجہِ۔ حدیث جبریل پٲیِو یاد۔ اسلامس کٔژ درجہِ؟ ترٛےٚ۔ گۄڈٕنیُک کیٛاہ گوٚو؟ ایمان۔ دوٚیِم کیٛاہ گوٚو؟ اسلام۔ ترٛیٚیِم کیٛاہ گوٚو؟ احسان۔ یِم ترٛٮ۪شوَے درجہِ چھِ تٔمِس یُس محبت آسہِ کران کمن سۭتۍ؟ صحابہ کبارن سۭتۍ رضوان اللہ تعالی علیہم اجمعین۔ و بغضہم، یِمن کٲنٛسہِ سۭتۍ تہِ بغض کرُن، کفر و نفاق و طغیان، یُس کٲنٛسہِ سۭتۍ تہِ یِمو منٛز بغض کرِ، سُے چھُ کفر کران، سُے چھُ منافق بنان، سُے چھُ سرکش بنان، یُس یِمو منٛز کٲنٛسہِ سۭتۍ بغض تھایہِ۔ أسۍ چھِ سارنٕے سۭتۍ خٲر و بلٲیی ہُنٛد تذکرٕ کرن وٲلۍ تہٕ محبت کرن وٲلۍ۔ یِمن منٛز چھِ أسۍ پٔتمٮ۪ن ترٛٮ۪ن جمعہن أکِس جلیل القدر صحابی سٕنٛدٮ۪ن مختلف زندگی ہٕنٛدٮ۪ن گوشن متعلق گٔمٕتۍ بوزان، یُس عظیم المرتبت، یُس ذی وقار، یُس بلند مرتبہ شخصیت تھاون وول داماد رسول صلی اللہ علیہ وسلم، یُس پِتُر برادر، یُس خلیفہ چہارم حضرت علی المرتضیٰ رضی اللہ تعالی عنہ، بقول رضی اللہ عنہ فرماوان، کٲنٛسہِ وۄپرس تہٕ پننِس چھُنہٕ اجازت سُہ کرِ أمِس صاحبس متعلق کم زبان پیش، کمزور الفاظ پیش، کیازِ مےٚ چھُ لوٚبمُت پننہِ مطالعہ سۭتۍ 10 خصوصیاتن ہُنٛد مٲلِک، یِم خصوصیات، یِم فضیلت بیٚیہِ کٲنٛسہِ صحابیس مےٚ لبمٕژ چھنہٕ۔ یِم 10 فضیلت کٔمِس چھِ؟ حضرت علی المرتضیٰ رضی اللہ تعالی عنہس۔ یِمن منٛز أسۍ ترٛٮ۪ن جمعہن منٛز گٔے ترٛٮ۪ن فضٲیلن تام پنٕنۍ زبان لبن تر اور پنُن تذکر لبن خیرس اندر۔ ژوٗرِم فضیلت کیٛاہ چھِ علی المرتضیٰ رضی اللہ تعالی عنہس؟ فرمان، وکان اول من اسلم من الناس بعد خدیجہ، وکان اول من اسلم من الناس بعد خدیجہ۔ گۄڈنِچ ایمان انن واجِنۍ بنے میٲنۍ موج خدیجۃ الکبریٰ رضی اللہ تعالی عنہا۔ امہِ پتہٕ بنیو ایمان انن وول کُس؟ حضرت علی المرتضیٰ رضی اللہ تعالی عنہ۔ واریاہن جوانن چھِ اتھ منٛز تہِ شکوک و شبہات پٲدٕ کرنہٕ یِوان۔ تِم چھِ بعضے پرنہٕ پتہٕ شکوک و شبہاتن اندر مبتلا گژھان، دپان، تیٚلہِ کیازِ چھِو تُہۍ ونان ابا بکر صدیقن اوٚن گۄڈنیتھ ایمان رضی اللہ تعالی عنہ؟ عبداللہ ابن عباس کیٛاہ ونان؟ وکان اول من اسلم من الناس بعد خدیجہ۔ لوٗکو منٛز خدیجہس پتہٕ رضی اللہ تعالی عنہس، یِمن پتہٕ ایمان انن وول کُس؟ علی المرتضیٰ رضی اللہ تعالی عنہ۔ تیٚلہِ کیازِ چھِو تُہۍ ونان ابا بکر صدیقن اوٚن گۄڈنیتھ ایمان؟ پتہٕ دِژ اتھ ترتیب تہٕ تطبیق۔ گوٚبرۍ تھاوان الفاظ یاد، ترتیب تہٕ تطبیق کمو دِژٕس؟ اہل السنہ والجماعة۔ یۄس ترتیب تہٕ تطبیق عقلی طور تہِ ایکسپٹیبل اور نقلی طور تہِ ایکسپٹیبل۔ نقل کتھ چھِ ونان؟ نقل گوٚو کتاب و سنتٕکۍ نصوص، اتھ چھِ ونان نقل۔ کیٛاہ چھِس ونان؟ نصوص قرآن، نصوص حدیث، اتھ کیٛاہ چھِ ونان؟ نقل۔ اور عقل گٔے یُس فہم چھُ اسہِ سلف الصالحینن اللہ تعالیٰ ہن عطا کوٚرمُت کتاب و سنت کہِ حوالہٕ، سُے فہم چھُ سانہِ خٲطرٕ مقدم تہٕ محترم۔ أسۍ ہٮ۪کو نہٕ کتاب و سنت پننہِ فہمہٕ پروپگیٹ کٔرِتھ کینٛہہ۔ اسہِ چھُ کتاب و سنت کرُن پروپگیٹ علی منہج السلف۔ یِہوٚے گٔے دعوت اہل الحدیث۔ أسۍ چھِنہٕ کتاب و سنتٕے یوت ونان، أسۍ چھِ ونان کتاب و سنت ہیٚچھِو، کتاب و سنت عملٲیِو، کتاب و سنت اپنٲیِو، کتاب و سنت پھہلٲیِو، مگر کمہِ فہمہٕ؟ علی منہج سلف۔ اگر از یہِ فہم یی نہٕ مقدم ٹھہراونہٕ، تیٚلہِ گژھِ تفسیر بالرائے عام، اور تفسیر بالرائے ہیٚکہِ اُمتس کٔرِتھ خلط ملط، ڈسٹرب۔ اکھ عٲلِم کرِ اکھ تفسیر، بیٛاکھ عٲلِم کرِ بیٛاکھ تفسیر، اکھ عٲلِم کرِ اکھ شرح، بیٛاکھ عٲلِم کرِ بیٛاکھ شرح۔ نتیجہٕ نیرِ اُمت گژھِ اختلافٕچ شکار، یۄس گٔمٕژ تہٕ گژھن۔ امیُک وجہ چھُ یِہوٚے، تفسیر بالماثور نِش پنُن پان بعید پیش کرُن، تفسیر بالرائے پیش کرُن۔ یِم الفاظ چھِ تھوڑا علمی، یِم ترن نہٕ سارنٕے میانٮ۪ن بزرگن فکرِ۔ یِم پننہِ رایہِ سۭتۍ چھِ حدیثس کران شرح، بیٚیہِ قرآن کِس آیتس کران شرح۔ مگر اسہِ چھِ عقل تہٕ فہم آمٕژ پابند ٹھہراونہٕ۔ یتھ قرآن مجید کِس آیس کیٛاہ کوٚر شرح؟ محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ یُس بوٗز سانیو اسلافو، یِمن منٛز گۄڈنِکۍ درجٕکۍ انسان، یتھ أسۍ ونان first line of companion, first line of follower، تِم گٔے صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ اور أتھۍ تفسیرس چھِ ونان تفسیر بالماثور۔ یُس تفسیر تواترن ووت، برابر ووت اُمتس تام تِموٕے لاینو، یِم لاینہٕ امہِ خٲطرٕ اللہ تعالیٰ ہن متعین تہٕ مقرر کرِ۔ امہِ خٲطرٕ کوٚر گۄڈٕنیتھ ربن مبعوث پنُن پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن کٔرِن مقرر صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ تِمن نِش بوٗز تابعین عظامو رحمہم اللہ علیہم اجمعین۔ تِمن نِش بوٗز اتباع تابعینو۔ یِتھے پٲٹھۍ پوٚک سلسلہٕ تہٕ ووت یہِ اسہِ تام تواترن۔ یِم الفاظ تہِ تھٲیزیو تُہۍ یاد۔ تواتر گوٚو سۄ روایت، یۄس روایت اُمتس منٛز چھِ مسلمہ، ییٚمہِ کِس حق آسنس پٮ۪ٹھ چھِ سٲرٕے اُمت اتفاق کران۔ یہِ روایت چھنہٕ کُنہِ زمانس منٛز ٲسمٕژ نہ اپُز نہ کمزور، کیازِ یہِ چھِ تِمو پٔزیاریو اُمتس تام واتنومُت، یِہنٛدِس پزرس گوٲہی چھِ دِوان ذاتِ پاکہِ حضرت اللہ جل شانہ۔ میانیو عزیزو، پتہٕ دِژ تطبیق تہٕ ترتیب اہل السنہ والجماعت والیو۔ یہِ ترتیب تہٕ تطبیق قبول کرٕنۍ چھِ أزکِس مسلمانس پٮ۪ٹھ لازم۔ یُس اہل السنہ والجماعت کہِ ترتیب تہٕ تطبیق نٮ۪بر نیرِ، فہمہٕ نٮ۪بر نیرِ، سُہ چھُ دائرۂ اسلام منٛز گژھان خارج۔ سُہ کیٛاہ چھُ گژھان؟ دائرۂ اسلام منٛز خارج۔ تِمو کیٛاہ دِژ تطبیق؟ یۄس عقلی طور تہِ قابل قبول، نقلاً تہِ قابل قبول۔ نقل ووٚن مےٚ، نقل کتھ چھِ ونان؟ یُتھ نہٕ تُہۍ یہِ نقل وٕچھِو یُس 91 منٛز کٲشرٮ۪و کوٚر، سُہ نقل نہٕ کینٛہہ۔ نقل گوٚو کتاب و سنتٕکۍ نصوص۔ میانیو عزیزو، میانیو شفیقو، پتہٕ دِژ اہل السنہ والجماعت والیو پننٮ۪ن جوانن یہِ ترتیب۔ فرموہکھ، مستوراتو منٛز گۄڈنیتھ خدیجۃ الکبریٰ رضی اللہ تعالیٰ۔ بچو منٛز گۄڈنیتھ سٲنۍ جگر کھٲنٛٹۍ علی المرتضیٰ رضی اللہ تعالیٰ۔ مردو منٛز گۄڈنیتھ بالغ مردو منٛز کٔمۍ؟ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ غلامو منٛز گۄڈنیتھ زید بن حارثہ رضی اللہ تعالیٰ۔ کیازِ بچپنُک یار اوس ابا بکر صدیق۔ گوٚبرۍ تھاوان یاد، یِہنٛزِ عمرِ تہٕ رسول اللہ صلی اللہ علیہ وسلم سٕنٛزِ عمرِ مبارک ٲسۍ 2 ؤری فرق۔ کٔژ ؤری؟ 40 ؤری ٲس عمرِ مبارک ییٚلہِ نبوتٕچ تاج پوشی کٔر ربن عطا۔ امہِ ساتہٕ اوس 38 وُہُر کُس؟ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ مردو منٛز گۄڈنیتھ، بالغو منٛز گۄڈنیتھ ابا بکر صدیقن رضی اللہ تعالیٰ عنہ۔ مستوراتو منٛز خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ غلامو منٛز زید بن حارثہ رضی اللہ تعالیٰ عنہ۔ بچو منٛز علی المرتضیٰ رضی اللہ تعالیٰ۔ یُتھُے پیغمبر کریم صلی اللہ علیہ وسلمو اعلان نبوت کوٚر، پیغمبر کریم صلی اللہ علیہ وسلمو کوٚر اکہِ دۄہ پننٮ۪ن قریب ترین رشتہ دارن دعوت۔ دعوتس منٛز یُس خدمت چھُ کران، سُہ چھُ علی المرتضیٰ رضی اللہ تعالیٰ۔ دعوتس پٔتۍ کِنۍ اوس مقصد، یِم کرن کھٮ۪ن چٮ۪ن تناول، تمہِ پتہٕ پرٕ بہٕ یِمن واز، یِم کرن میٲنۍ دعوت۔ ییٚلہِ یِمو دعوتہ واوتہ کھیٚیہِ، تناول کٔرٕکھ، امیُک مطلب گوٚو، از تہِ ہٮ۪کو دعوت کٔرِتھ، اگر اجتماعس منٛز کھٮ۪ن چٮ۪ن آسہِ۔ واریاہ چھِنہ اَسہِ وَنان، تۄہہِ کَتہِ أنِوٕ دٔلیٖل اجتماعس منٛز کھٮ۪ن چٮ۪ن؟ رسول اللہ صلی اللہ علیہ وسلمو کوٚر گرِ اجتماع، کھٮ۪ن چٮ۪ن دِتُکھ کمن؟ پننٮ۪ن رشتہٕ دارن، تاکہِ یِم کھٮ۪ن تہِ چٮ۪ن تہِ، بیٚیہِ بوزن اسلامٕچ کتھ، بیٚیہِ بوزن اسلامٕچ دعوت۔ یہِ چھُ جٲیز، یہِ ہٮ۪کو از تہِ کٔرِتھ۔ اسہِ تہِ کٔر دعوت پننِس رشتس، ییٚلہِ اسہِ خاندر اوس، یا بعض اوقاتن اندر ٲسۍ أسۍ نوٚو بتہٕ کھٮ۪نہٕ وِزِ کران پننِس رشتس دعوت۔ مگر سٲنِس دعوتس پٔتۍ کِنۍ چھِ صرف دعوتٕے یوت، دعوت طعام، تتھ چھنہٕ دعوت اسلام۔ از چھِ تیٖژ کمزوری، زامتٕرِس چھُنہٕ بوہڑنٕے وننس۔ اگر زامتُر یی گرٕ، پتہٕ گژھِ بانگ، ہیہر باب بوڑِ سا وننس، وۄتھ نماز پرو۔ بوڑِ سا۔ بلکہِ اگر دیندار لڑکہٕ آسہِ، تٔمِس چھُ گۄڈَے تھاوان موج تہِ مول تہِ ؤنتھٕے، وۄنۍ کٔرۍ زِ صبرٕے۔ اورٕ آوٕے بیملال، یہِ چھُنہٕ زیادٕ نماز پران کینٛہہ، یُتھ نہٕ ژٕ ستاو تُلہس۔ از ٹُوۍ زِ أچھی، از ٹُوۍ زِ أچھی۔ بانگ حض پرکھ بیملال، وۄتھ نماز پرو، وۄنۍ ہیس۔ مگر ماجہِ چھُ گۄڈَے تھوٚمُت ؤنِتھ، مٲلۍ چھُ گۄڈَے تھوٚمُت ؤنِتھ، یہِ چھُنہٕ زیادٕ نمازن ہُنٛد قٲیِل، کیٛازِ یہِ چھُ افسرہ وفسرہ، بیٚیہِ چھُ یہِ بوٚڑ مٔہنیوٗ، أمۍ چھے دولتھا وولتھا کمٲومٕژ، نمازِ کُن چھُنہٕ أمِس زیادٕ کینٛہہ۔ وۄنۍ یُتھ نہٕ روشن آیہِ ہن، از چھِ زامتٕرۍ روشن، اگر تٔمِس ہورٕ یی وننہٕ کیٛاہ؟ نماز پرو۔ یہِ چھِ حالت۔ رسول اللہ صلی اللہ علیہ وسلمو تہِ کٔر دعوت۔ تِمو ووٚن کھٮ۪ن چٮ۪ن پتہٕ یِمن، فرمونکھ، "انی رسول اللہ صلی اللہ علیہ، بہٕ بنووُس رب العالمینن پنُن آخری رسول صلی اللہ علیہ وسلم۔ ؤنِو رشتہٕ دارو منٛز کُس چھُ مےٚ یتھ پیغامس سادن وول، یہِ دعوت قبول کرن وول؟" ساروٕے ترٲے پنٕنۍ کلہٕ بۄن کُن۔ کٕہٕنۍ چھُنہٕ کلہٕ تھوٚد۔ دعوت کھٮ۪مہوے، مگر یہِ چھےٚ سہل توحیدس سادُن۔ أسۍ ہٮ۪کوہے نہٕ یتھ سوسایٹی سۭتۍ لڑ کٔرِتھ۔ ییٚتہِ چھِ 360 کران پرستش، ییٚتہِ چھِ 360 چڑھاوان نذر و نیاز، ییٚتہِ چھُ روٗدُک الگ، شیٖنُک الگ، ییٚتہِ چھُ تاپُک الگ، نیٚچوٗ دِنہٕ وول الگ، کوٗر دِنہٕ وول الگ، یٲری کرن وول الگ۔ ژٕ چھُکھ سۄ دعوت ہٮ۪تھ یِوان، یتھ دعوتس وننہٕ یِوان، اجعل الآلہۃ الہا واحدا۔ سورہ صاد پٔرۍزیو تُہۍ یورٕ گٔژھِتھ۔ ژٕ چھُکھ ونان 360 چھُنہٕ منٛگُن، أکسٕے چھُ منٛگُن۔ ژٕ چھُکھ ونان 360 چھُنہٕ جھُکُن، أکسٕے چھُ جھُکُن۔ ژٕ چھُکھ ونان 360 چھُنہٕ نذر و نیاز چڑھاوُن، أکسٕے چھُ نذر و نیاز چڑھاوُن۔ اجعل الآلہۃ الہا واحدا۔ ژٕ چھُکھ حض ونان یِم سٲری چھِ مٔشراوٕنۍ تہٕ اکوے چھُ رٹُن۔ ان ہذا لشیء عجاب۔ مےٚ ووٚن دانترِ تہِ، تۄہہِ تہِ ونہو۔ اجتماعس منٛز ووٚنُم دانترِ تہِ، تۄہہِ تہِ ونہو۔ فرماوان چھِ یِم، "إن هذا لشيء عجاب"۔ یہِ دعوت چھِ عجیب، یہِ دعوت گژھِ نہٕ پِتٕر، پیٚچِنۍ، مام، پۄپھٕ، ماسہٕ، ہمساے، یار، دوست قبول کرنہٕ خٲطرٕ تیار۔ أسۍ چھِ وٲتمٕتۍ 200 ؤرین فلٲنِس منگن، فستٲنِس منگن۔ أسۍ چھِ ییٚمہِ ساتہٕ روٗدٕے پیٚیہِ نہٕ، علم ہٮ۪تھ گژھان فلٲنۍ جاے۔ أسۍ چھِ باغہٕ خٲطرٕ فلٲنِس کُن رجوع کران، أسۍ چھِ نیٚچی سٕنٛدِ خٲطرٕ فلٲنِس کُن رجوع کران۔ إن هذا لشيء عجاب۔ ژٕ چھُکھ ونان، نہ، نہ، سورُے طاقت چھُ أکسٕے، سٲرسٕے پٮ۪ٹھ چھُ کنٹرول أکسٕے۔ أسۍ چھِنہٕ یہِ دعوت مانن وٲلۍ، یہِ دعوت چھِ عجیب۔ أمۍ دعوتن کوٚر مکہ حیران، أمۍ دعوتن کٔر کٔشیٖر حیران، أمۍ دعوتن کوٚر عرب و عجم حیران۔ از تہِ چھِ واریاہ، ییٚلہِ جامع اہل حدیث شیر باغس منٛز گۄڈٕنیُک جمعہ پران، یِم چھِ حیران گژھان، دپان، ییٚتہِ کیٛاہ چھُ وننہٕ یِوان؟ أسۍ ہے چھِ بدل بوزان، أسۍ ہے ونان، فلٲنۍ چھُ دِنہٕ وول، فستٲنۍ چھُ دِنہٕ وول۔ ییٚتہِ چھُ ونان، نہ، إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين۔ ساروٕے ترٛٲو گردن بۄن کُن، کٕہٕنۍ چھُنہٕ اتھ دعوتس سادنہٕ خٲطرٕ۔ سیرت پٔرۍزیو تُہۍ گوٚبرۍ میٲنۍ، البدایة والنہایہ۔ تُہۍ پٔرۍزیو علامہ ابن کثیر سٕنٛز۔ یکدم گوٚو کھڑا پننٮ۪ن أنٛگجن پٮ۪ٹھ حضرت علی المرتضیٰ رضی اللہ عنہ۔ سُہ اوس قدٕ کِنۍ پستے پہم۔ تٔمۍ دوٚپ، بہٕ گوٚژھُس ساروٕے منٛز یُن کیٛاہ تھوٚد ماننہٕ۔ یہِ گوٚو بچہٕ ٲسِتھ کھڑا۔ دوٚپُن، انا یا رسول اللہ۔ 40 وُہٕرۍ سادنا، 60 وُہٕرۍ سادنا، 30 وُہٕرۍ سادنا، 20 وُہٕرۍ سادنا، مگر بہٕ چھُس یہِ بچہٕ ٲسِتھ کران اعلان، بہٕ حض سادٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ بنیو بچپن پٮ۪ٹھٕے بہادُر۔ یہِ کٔرٕس پروردگارن ژوٗرِم فضیلت عطا۔ پوٗنٛژِم فضیلت کیٛاہ کٔرنس عطا؟ وشرى علي نفسه، لبس ثوب النبي صلى الله عليه وسلم ثم نام مكانه۔ پوٗنٛژِم فضیلت۔ یِہوٚے گوٚو سُہ بستر، بلکہِ بستر مبارک، سُہ پلو، بلکہِ کپڑے مبارک پننہِ جسمس پٮ۪ٹھ تراوان، یُس کپڑے مبارک، یُس بستر مبارک، یتھ ژادرِ مبارک اوس شۄنٛگن وقتن آرامِ مبارک تراونہٕ وِزِ پننِس جسمِ مبارکس تراوان محمد رسول اللہ صلی اللہ علیہ۔ یِہوٚے گوٚو ہجرت چہِ رٲژ تتھ بسترِ مبارکس پٮ۪ٹھ شۄنٛگان، یتھ بسترِ مبارکس پٮ۪ٹھ اوس آرام تراوان محمد رسول اللہ صلی اللہ علیہ۔ وجہ کیٛاہ بنیو؟ امہِ خٲطرٕ چھُ سورہ انفال پرُن، بیٚیہِ چھِ پرٕنۍ سیرت، تتھ چھِ ونان دار الندوہ، پارلیمنٹ آف قریش، قریشن ہُنٛد پارلیمنٹ، تتھ اوس ناو دار الندوہ۔ کیٛاہ اوسُس ناو؟ دار الندوہ۔ أتھۍ منٛز بُلٲو یِمو میٖٹِنٛگ۔ دوٚپُکھ، جوان ہیٚتِن اتھٕ نیرنہِ، مستورات ہیٚژن اتھٕ نیرنہِ، واریاہ چھِ اسلٲمی دعوت پھہلان، مگر سبب چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ کرو کینٛہہ، یہِ رُکاوو یہِ دعوت، یہِ جوان رُکاوہون۔ از تہِ چھِ واریاہ ژۄیہِ یِوان کرنہٕ، سٲری چھِ جمع گژھان۔ یہِ دعوت اہل حدیث ہیٚژٕن پھہلٕنۍ، دعوت توحید ہیٚژٕن پھہلٕنۍ۔ از تہِ چھِ امہِ خٲطرٕ واریاہ معاملات تہٕ مسٲیل برونٛہہ کُن یِوان، مگر رٲچھ کٔر یتھ دعوتس ابتدا پٮ۪ٹھ رۄبن، از تہِ کرٮ۪س رٲچھ انشاءاللہ۔ یِم اتھ سادن وٲلۍ، تِمن کرِ پگاہ تہِ رٲچھ، از تہِ رٲچھ انشاءاللہ۔ پرٛٮ۪تھ ساتہٕ کرٮ۪کھ پنٕنۍ حفاظت تہٕ رٲچھ ذاتِ پاکہِ حضرت اللہ۔ مگر شرط چھُ، ییٚلہِ اسہِ تہِ آسہِ حضرت علی رضی اللہ تعالیٰ عنہ سُنٛد کردار تہٕ گُفتار۔ نتہٕ اگر کنس آو کشُن، دۄن ؤرین بنیو نہٕ دعوت اہل حدیث قبول کرنہٕ پتہٕ نیٚچوٕے، دۄیہِ وٕہٕرۍ دوٚپُتھ رفع الیدین تہِ گوٚوُے واپسٕے، آمین بالجہر تہِ گوٚوُے واپسٕے۔ ییٚتہِ چھِ واریاہ یِوان خود غرض بٔنِتھ، دپان بہٕ کرٕ اہل الحدیث دعوت قبول، مےٚ گژھی دُکانس تہِ برکت گژھٕنۍ، مکانس تہِ برکت گژھٕنۍ، مےٚ گژھی تجارتس تہِ برکت گژھٕنۍ۔ کُنہِ ساتہٕ کری توحید پسند ٲسِتھ آزمٲیش تہِ پروردگار، نیٚچی سٕنٛدِ ذٔریعہٕ، کورِ ہٕنٛدِ ذٔریعہٕ، باغ کہِ ذٔریعہٕ، تجارت کہِ ذٔریعہٕ، دُکان کہِ ذٔریعہٕ، کماونہٕ کہِ ذٔریعہٕ۔ کُنہِ ساتہٕ آزمایی پروردگار، 10 ؤرین کٔرنے برکتٕے یوت، 2 ؤرین ہیٚکہِ آزمٲیش تہِ کٔرِتھ۔ پروردگار آزمٲیش کٔر پننٮ۪ن گۄڈنِکۍ پٮ۪ٹھے ذاتِ پاکہِ حضرت اللہ۔ یکدم اوس اتھ منٛز شیطان تہِ بنفسِ نفیس میٹنگ منٛز بِہِتھ، مگر شیطان آو أکِس بُزرگہٕ سٕنٛزِ شکلہِ منٛز، تٔمِس اوس ناو شیخ نجدی۔ شیخ نجدی سٕنٛزِ شکلہِ منٛز آو شیطان۔ ابو جہل تہِ چھُ، عتبہ تہِ چھُ، باقٕے تہِ چھِ، شیبہ تہِ چھُ، اخنس بن شریح تہِ چھُ، باقٕے تہِ چھِ۔ یِمن دوٚپُکھ، ؤنِو سا مشورہ، کیٛاہ کرو؟ ییٚمِس محمد صلی اللہ علیہ وسلمس، أمِس کِتھ پٲٹھۍ ہٮ۪کو أسۍ یہِ دعوت بنٛد کٔرِتھ؟ یہِ کِتھ پٲٹھۍ ہٮ۪کون رُکٲیِتھ؟ جوان ہیٚتِن گژھٕنۍ أتھۍ دعوتس کُن مٲیِل تہٕ قٲیِل۔ یکدم ووٚتھ اکھا، دوٚپُن، میون چھُ مشورٕ جیل تھاوہون۔ کیٛاہ تھاوہون؟ ابو جہل ووٚتھُس، شیخ نجدی ووٚتھُس، دوٚپنس، نہ، أمِس چھِ تِم سٲتھی، تِم اَننی أمِس جیلہٕ منٛز آزاد۔ بیٚیہِ ووٚن، دوٚپُن، تیٚلہِ کرہون جلاے وطن، نعوذ باللہ، مُلک بدر کرہون۔ فرمووُکھ، یوٚت یہِ گژھِ، أمۍ سٕنٛدِ زُبٲنۍ مُبارکہٕ چھُ اثر، تتہِ اَنہِ یہِ لُکن أتھۍ دعوتس کُن۔ یہِ راے تہِ چھَنہٕ قابلِ قبول۔ بیٛاکھ ہا ووٚتھ، دوٚپُن، تیٚلہِ گٔے تلوارٕے چلاوٕنۍ، مگر چلایہِ کُس؟ چلایہِ کُس؟ یا ایھا الرسول بلغ ما انزل الیک من ربک وان لم تفعل فما بلغت رسالته واللہ یعصمک۔ دعوت دِ حض، بیٚیہِ کھوٗژ نہٕ کینٛہہ۔ سورُے ؤنۍ زِ یہِ بہٕ سوزے۔ بہٕ دَپے یِمن ؤنۍ زِ لاتس کٔرِو اِنکار، یُتھ نہٕ کھوژکھ۔ بہٕ وَنَے یِمن دٔپۍ زِ عُزاہس کٔرِو اِنکار، یُتھ نہٕ کھوژکھ۔ بہٕ وَنَے یِمن ؤنِو پرٛون طریٖقہٕ چھُنہٕ ایٚکسیپٹیبل، یُتھ نہٕ کھوژکھ۔ سورُے ؤنۍ زِکھ یہِ بہٕ نٲزِل کرے۔ روٗد سوال دُشمن بنن۔ دُشمن بنن نہٕ تٔمۍ سٕے یوت یُس نیتھ تھایہِ پٮ۪ٹھٕ۔ دُشمن بنن نہٕ تٔمۍ سٕے یوت یُس رلہٕ پکہِ۔ یُتھ لُکھ تیُتھُے پکہِ سُہ تہِ، یِتھۍ سامعیٖن تیُتھُے پکہِ سُہ تہِ۔ ژٕ نہ حض وٕچھ زِ یِمن کیٛاہ سونٛچ تہٕ فِکر چھِ، یِمن کُس اعتقاد چھُ۔ یِمن بٲزِ اسلامُک اعتقاد، یِمن بٲزِ عرشہِ وٲلۍ سُنٛد اعتقاد، یِمن بٲزِ سۄے کِتاب یۄس بہٕ نٲزِل کرٕ یا رسول اللہ۔ سۄ کٲنٛسہِ ٹیوٚٹھ لگیٛایا؟ نہ، تُہۍ تہِ ؤنِو، ییٚلہِ مولوی وَنہِ، تَمہِ ساتہٕ ہٮ۪کو جواب دِتھ۔ ٹیوٚٹھ لگیٛایا، میٖٹھ لگیٛا؟ ژٕ کھوٗژۍ زِ نہٕ تَتھ، مگر پوٚز ؤنۍ زِ۔ دوٚپُکھ، تیٚلہِ چھُ سون مشورٕ، تمام قبیٖلن ہٕنٛدۍ جوان گژھن صُبحن یکجا تلوار ہٮ۪تھ۔ یُتھُے نیُک نیُک گاش یِیہِ، یِم اَژن اندر، یِکوَٹَے کرن تلوارِ سۭتۍ حملہٕ تہٕ شہادتس واتناین محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس شیطان اوس مجلس منٛز کُرسی پٮ۪ٹھ، دوٚپنکھ، بس یِہے تجویٖز چھُ قابلِ قبول۔ دوٚپہس، کیازِ؟ دوٚپنکھ، یِم زن ژھانٛڈہن خوٗن بہا، یِم کٔمِس ژھانٛڈن؟ اتہِ آسن قبیٖلہٕ 15، 20، 30، یِم آسن یکجا گٔمٕتۍ حملہٕ۔ خوٗن بہا تہِ پیٚیہِ نہٕ دیُن کٲنٛسہِ، نہ کھسہِ کٲنٛسہِ۔ یہِ گوٚو اجتمٲعی قتل۔ اجتمٲعی قتل چھُنہٕ کھسان۔ سٲری دپن، ہُہ تہِ اوس، یہِ تہِ اوس، یہِ تہِ اوس، یہِ تہِ اوس، یہِ تہِ اوس۔ یہِ کھسہِ نہٕ کٲنٛسہِ۔ أسۍ گژھو خوٗن بہا نِش تہِ آزاد، بیٚیہِ کھسہِ نہٕ قتل تہِ کٲنٛسے۔ یِم چھِ مشورٕ کران، تُہۍ پٔرۍزیو سورہ انفال۔ رۄب چھُ فرماوان پننِس محبوب محمد رسول اللہ صلی اللہ علیہ وسلم حض، وَإِذْ يَمْكُرُ بِكَ الَّذِينَ كَفَرُوا۔ وٕچھ حض، کمن وتن منٛز چھُکھ مےٚ بچومُت یا رسول اللہ۔ وٕچھ حض، کمن مرحلن منٛز چھُکھ مےٚ بچومُت۔ یِتھ پٲٹھۍ تِمن کٔرٕتھ رٲچھ، کرکھ نا از سٲرسٕے اُمتس رٲچھ؟ کرکھ نا ونن والٮ۪ن تہٕ بوزن والٮ۪ن رٲچھ؟ وَإِذْ يَمْكُرُ بِكَ الَّذِينَ كَفَرُوا لِيُثْبِتُوكَ أَوْ يَقْتُلُوكَ أَوْ يُخْرِجُوكَ۔ ترٛےٚ تجویٖز دِژے یِمو۔ اَڑیو ووٚن یہِ کرہون قٲد، اَڑیو ووٚن یہِ کرہون مُلک بدر، اَڑیو ووٚن یہِ کرہون شہیٖد۔ وَيَمْكُرُونَ وَيَمْكُرُ اللَّهُ وَاللَّهُ خَيْرُ الْمَاكِرِينَ۔ یِم ٲسۍ زٔمیٖنَس پٮ۪ٹھ ژےٚ مُتعلق مشورٕ کران، مگر فٲصلہٕ اوس عرشہٕ وٲلہِ سُنٛد۔ یِمن چھَنہٕ پتہ زُو دِنہٕ وول، زُو نِنہٕ وول۔ یِمن چھَنہٕ پتہ مارنُک طاقت پروردگارس، یِمن چھَنہٕ پتہ زِندٕ تھاونُک طاقت پروردگارس، یِمن چھَنہٕ پتہ حفاظت کرن وول پروردگار، یِمن چھُنہٕ معلوم رٲچھ کرن وول پروردگار، یِمن چھَنہٕ پتہ گٹہِ منٛز گاش ہاون وول پروردگار، یِمن چھَنہٕ پتہ نارس گُلزار کرن وول پروردگار، یِمن چھَنہٕ پتہ وِرگن ژِنایہِ تار دِنہٕ وول پروردگار، یِمن چھَنہٕ پتہ دشمنس مقابل کٲفی ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ قنوتِ وتر چھِ پران، زٕ قنوت، یعنی اکھ گوٚو قنوتِ نازلہ، بیٛاکھ کیٛاہ گوٚو؟ قنوتِ وتر۔ قنوتِ نازلہس منٛز یُس دعا ہٮ۪کو یاد آسہِ، سُہ ہٮ۪کو کٔرِتھ۔ قنوتِ وترس منٛز چھُ مخصوٗص دعا۔ حنفی بٲے چھِ پران، اللهم إنا نستعينك ونستغفرك ونؤمن بك ونتوكل عليك ونثني عليك الخير ونشكرك ولا نكفرك ونخلع ونترك من يفجرك، إلى الآخر۔ اہل الحدیث بٲے کیٛاہ چھِ پران؟ اللهم اهدني فيمن هديت وعافني فيمن عافيت وتولني فيمن توليت وبارك لي فيما أعطيت وقني شر ما قضيت فإنك تقضي ولا يقضى عليك إنه لا يذل من واليت ولا يعز من عاديت۔ ییٚمِس ژٕ بنیوکھ دوست، سورُے دُنیا بنہِ تٔمِس دُشمن، تِہٕنٛز دُشمنی ہیٚکٮ۪س نہٕ بِگٲڑِتھ۔ ییٚمِس ژٕ بنیوکھ دُشمن، ییٚمِس ژٕ گژھکھ غضبناک۔ از چھُ اَسہِ غضبناک گوٚمُت رۄب، اَسہِ کیٛاہ تھوٚو پرٕ؟ پرٕ تھووا؟ از چھُ اَسہِ ناراض گوٚمُت کُس؟ اوے چھُ سہلٲبی صورتحال، اوے چھُ موسمی حالات خراب، سمٲجی حالات خراب، سیٲسی حالات خراب۔ اتھ ہیٚکہِ نہٕ قصوٗر حنفی شافعی ٲسِتھ کینٛہہ، اتھ چھُ قصوٗر فبما كسبت أيديكم۔ اتھو چھُ تہِ کمومُت، ییٚمیُک از پھل چھُ پٮ۪وان حٲصِل۔ اتھو چھُ غلطٕے یوت کوٚرمُت ونن والیو تہٕ بوزن والیو۔ مارچ ٲسۍتن، اپریل ٲسۍتن، مے ٲسۍتن، جوٗن ٲسۍتن، جُلے ٲسۍتن، اگست ٲسۍتن، نہ چھُو ونٛدس فرما بردار، نہ چھُو رٮ۪تہٕ کالہِ فرما بردار۔ اگر تُہۍ فرما بردار ٲسِو، پتہٕ بنہِ ہے سورُے دُنیا دُشمن، تِہٕنٛز دُشمنی ہیٚکہِ ہے نہٕ بِگٲڑِتھ۔ مگر تۄہہِ چھو معموٗلی واو نِوان پانس سۭتۍ اُڑِتھ، پانس سۭتۍ وُڑِتھ۔ امہِ موٗجوٗب کہِ تۄہہِ چھُو ناراض کوٚرمُت کُس؟ ذاتِ پاکہِ کوریو تہِ لڑکو تہِ۔ تیٚلہِ سا لڑکہٕ ترٲیِن نظر از، یِمن کیٛاہ چھُ سٹایل؟ مےٚ چھُ اوترٕ پٮ۪ٹھ واریاہن گُزٲرِش کٔرمٕژ، کٔڑۍ تہِ یِمنٕے لٲگِتھ، دوٗر تہِ یِمنٕے لٲگِتھ، چینہٕ تہِ یِمنٕے لٲگِتھ۔ اللہ تعالیٰ چھُ بہتر زانان یِم کیٛاہ کیٛاہ چھِ لاگان، تہِ چھُ اللہ تعالیٰ ہٕے بہتر زانان۔ واریاہن چھِ کمرن کرٛاس تہِ دِتھ، تِم چھِ بنیمٕتۍ تہِ، یہِ نہٕ تِمن بنُن اوس۔ تِم چھِ کرسچینٹی ہٕنٛدۍ شکار گٔمٕتۍ، تِم چھِ ایتھیزمٕکۍ شکار۔ مٲلِس چھُ خیال فارنس منٛز چھُ میون نیٚچوٗ سیٹل، مےٚ کیٛاہ پرواہ؟ مٲلِس چھُ خیال نٮ۪برٕ چھِ میٲنۍ کوٗر پران، دستارس دِیَم بیٛاکھ انشاءاللہ، بیٛاکھ دستار پٮ۪ٹھٕ، یُس مےٚ دستار کلس پٮ۪ٹھ، اتھ لاگیم کوٗر بیٛاکھ دستار۔ تٔمِس چھَنہٕ پتہ یۄس کوٗر مےٚ نٮ۪بر چھُ سوٗزمٕژ، یُس نیٚچوٗ مےٚ نٮ۪بر چھُ سوٗزمُت، تٔمۍ چھُ تٔتھۍ دستارس رب بٔرمٕژ۔ یُس دستار مےٚ آلریڈی 40 ؤرین منٛز یتھ گامس منٛز ٲسِتھ اوس حٲصِل کوٚرمُت، أمِس کورِ چھِ نصیحت کران موج، 40 ؤری ہے ووت مےٚ یتھ گامس منٛز، مےٚ نہ زانی کٕہٕنۍ، مگر ہے، ہے، ژےٚ ہے منٛدچھوتھس۔ ہے نیٚچویا، ہے، ژےٚ ہا منٛدچھوتھس۔ مےٚ نہ زانہِ ہے 40 ؤرین۔ مےٚ ٲسۍ سٲری دوٗرے سلام کران، مگر یہِ کُس سُہ پھوٚل اوسُم کھیوٚمُت، یتھ پھٔلِس ژٕ بنیوہم؟ ژےٚ ہا کوٚرتھس عرب و عجم بدنام، ژےٚ کوٚرتھم دستارس رب پرنُک کردار پیش۔ میانیو عزیزو، انہ لا یذل من والیت ولا یعز من عادیت۔ ییٚمِس بہٕ بنٛد اوس، تٔمِس بنٛدر ابو جہل دشمن، اخنس بن شریک دشمن، شیطان ییٖتن بنووُتھ ژٕ نبیَس پانہٕ مجلس منٛز۔ وَإِذْ يَمْكُرُ بِكَ الَّذِينَ كَفَرُوا لِيُثْبِتُوكَ أَوْ يَقْتُلُوكَ أَوْ يُخْرِجُوكَ وَيَمْكُرُونَ وَيَمْكُرُ اللَّهُ وَاللَّهُ خَيْرُ الْمَاكِرِينَ۔ وَجَعَلْنَا مِنْ بَيْنِ أَيْدِيهِمْ سَدًّا وَمِنْ خَلْفِهِمْ فَأَغْشَيْنَاهُمْ فَهُمْ لَا۔ تۄہہِ چھو پتہ سورہ یاسینس کوٗتاہ طاقت چھُ؟ یہِ اوس منٛزگام سون اکھ بُزرگ اکھ۔ کیٛاہ اوس؟ منٛزگام۔ اہل حدیث کٔژِ بجہِ پران جمعہ؟ 12 بجہِ عموٗمی طور۔ کینٛہہ چھِ وۄنۍ 12:15 تہِ لاگان۔ کینٛہہ چھُنہٕ پرواے اگر 12:15 تہِ لاگو۔ کینٛہہ چھِ 12:30 تہِ لاگان۔ کینٛہہ چھُنہٕ پرواے۔ عموٗمی طور چھِ أسۍ 12 بجہِ لاگان۔ شخص چھُ وُنہِ زِندَے۔ دوٚپُن، یہِ چھُ منٛزگام 11:30۔ کٔژِ بجہِ؟ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ کوٚت سا درٛاکھ؟ بہٕ گژھٕ شُپین۔ شُپین مولوین پتہٕ جمعہ پرنہٕ خٲطرٕ۔ ہتہٕ حظ بابا، 11:30 بجے۔ دوٚپنس، واتناوِ پروردگار۔ منٛزگام پٮ۪ٹھ کوٚت؟ شُپین۔ دوٚپُن، ییٚلہِ اورٕ جمعہ پٔرِتھ آو، دوٚپُن، وُنہِ ٲسۍ 2-3 مِنٹ بانگہِ، ییٚلہِ بہٕ واتنووُس پروردگارن۔ دوٚپُن، مےٚ دوٚپمَس، بابا، ژٕ کِتھ پٲٹھۍ ووتُکھ؟ دوٚپنَس، سورہ یاسینس چھُ شرف، یُس یہِ پران پران پکہِ، أمِس چھُ زٔمیٖن ژھوٚٹراوان پروردگار۔ وجعلنا من بين أيديهم سدا ومن خلفهم فأغشيناهم فهم لا يبصرون۔ مےٚ حظ کوٚرمَے برٛونٛہہ کِنۍ تہِ یِمن بیرر کھڑا، مےٚ کوٚرمَے یِمن پٔتۍ کِنۍ تہِ بیرر کھڑا، زٕ شرح۔ پٔرۍزیو تُہۍ، تُہۍ چھِو دانا۔ اکھ گوٚو کہِ ژٕ آکھ یِمن ژۄپٲرۍ دعوت دِنہٕ خٲطرٕ، مگر یِمن چھُے پردٕ کوٚرمُت کھڑا، یِمن چھُنہٕ رسول صلی اللہ علیہ وسلم سٕنٛز دعوت تہِ دِلس منٛز جاے کران۔ یِم چھِ رسول سٕنٛز دعوت بوزنہٕ پتہٕ تہِ ونان صلی اللہ علیہ وسلم، ہلے نو، ڈلے نو، پننہِ ہے۔ مشتاق احمد ویریس کیٛاہ ہتک گژھِ؟ مےٚ ووت 25 ؤری واز پران، مےٚ چھُنہٕ پھلٲنۍ مانان، پھِستٲنۍ مانان، مام چھُم نہٕ مانان، ماسوٗ چھُم نہٕ مانان، پۄپھٕ چھُم نہٕ مانان، ہمساے چھُم نہٕ مانان، بلکہِ اگر ژٕ ویٖرِ کِس پرٛژھکھ، سُہ دپی، ییٚمۍ کوٚر گام خراب، ہیٚکی نہ ؤنِتھ۔ بلکہِ اگر ہمساے گام وٲلِس پرٛژھکھ، سُہ دپی، ہے، ییٚمِس چھے رۄپیہِ تران، اوے چھُے نہٕ یہِ گرِ بیٚہوان۔ سُہ ہیٚکہِ مےٚ متعلق اکھ راے تہٕ بیٛاکھ راے ؤنِتھ، مگر ییٚلہِ واز پران محمد رسول اللہ، اکھ گٔیاو ہمسایس، بیٛاکھ گٔیاو تٔمِس پِترس، ییٚمِس پِترس وننہٕ آو، یہِ چھُ مےٚ شفیق، رفیق تہٕ غمخوار۔ ییٚمہِ ؤری سُہ پِتُر گُزریو، ییٚمِس ناو اوس ابو طالب۔ کیٛاہ اوسُس ناو؟ ییٚلہِ مرض الوفات گوٚو ابو طالبس نمودار، زٕ آیہِ سردارو منٛز خبرِ۔ اکھ اوس ابو جہل، بیٚیہِ اوس عبداللہ بن ابی امیہ۔ یہِ تھٲیزیو گوٚبُر میون، یہِ چھُنہٕ ہُہ عبداللہ بن ابی، یہِ چھُ بیٛاکھ عبداللہ بن ابی امیہ۔ أمِس مُتعلق چھُ علامہ ابن حجر عسقلانی لیکھان، أمۍ اوٚن پتہٕ ایمان۔ یہِ اوس ابو طالبس امہِ ساتہٕ نزدیٖک، ییٚمہِ ساتہٕ تٔمِس ٲخری وقت اوس۔ بیٚیہِ اوسُس ابو جہل۔ رسول اللہ صلی اللہ علیہ وسلمو تہِ تُلۍ پنٕنۍ سٲتھی، دوٚپُکھ، پیٚترس چھُ مرض الوفات، دپان تٔمِس چھُ ٲخری وقت، ول پیٚترٕ لالس گژھو خبرِ، بیٚیہِ ونہوس اسلٲمی دعوت۔ ابن کثیر چھُ لیکھان رحمت اللہ علیہ، دپان شاندس نِش وٕچھ اکھ جاے رژھا یلہٕ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم آیا، یِم ہیژاین شاندس پٮ۪ٹھ بِہِنۍ۔ کتھ پٮ۪ٹھ؟ ابو جہلن ژھٕنۍ وۄٹھ، تٔمۍ کوٚر شاندُک یہِ جایہِ ہن بنٛد۔ وۄنۍ ییٚتھی جاے میٖج تہٕ بیٖٹھۍ پیغمبر کریم صلی اللہ علیہ وسلم۔ پتہٕ فرموہس، قل یا عمی لا الہ الا اللہ احاج بہ عند اللہ۔ اکہِ لٹہِ بوزناو میٲنۍ گوشے مبارک، اکہِ لٹہِ۔ اکہِ لٹہِ بوٗزِن میٲنۍ گوشے مقدس۔ زارٕ پار کرہے، کیازِ ژےٚ چھِتھم واریاہ غمخٲری کٔرمٕژ۔ ژٕ چھِہم واریاہ شفیق تہٕ رفیق روٗدمُت۔ اکہِ لٹہِ بوزناو تہٕ میٲنۍ گوشے مبارک۔ بہٕ کرٕ ہا رب العالمین سٕنٛدِ دربار زارٕ پار، عرشہِ والیا، أمۍ میٲنۍ پِترن چھُ اکہِ لٹہِ پوٚرمُت، اشہد ان لا الہ الا اللہ و اشہد ان، تھوڑا کٔرِو غور۔ ابو جہل ووٚتھُس، بیٚیہِ عبداللہ بن ابی اُبی، اترغب عن ملۃ عبد المطلب؟ کیٛاہ سا پرٛانٮ۪ن ہُنٛد طریٖقہٕ ترٛایکھا ہے؟ یی چھا از تہِ ونان؟ 300 ؤری ووت اَسہِ مسجدن منٛز یہِ کران، 400 ؤری ووت یہِ کران، از چھِ نٔے نیران کۄم تام۔ یی چھا ونان؟ ہے، از چھِ نٔے نیران، أسۍ مانوا یِمن ہُنٛد؟ یِم کالٕکۍ لونڈٕ، اَسہِ کیٛاہ چھِ ونان؟ کالٕکۍ لونڈٕ۔ یِہے کتھ ؤنۍ ابو جہلن ابو طالبس۔ دوٚپنس، ہے، 200، 300 ؤری ووتُے یتھ دعوتس پٮ۪ٹھ۔ مران مران مٔشرایکھا وۄنۍ عبدالمطلب سُنٛد طریٖقہٕ؟ أمۍ تہِ ووٚن، دوٚپُن، وۄنۍ روزِ پام۔ واریاہن چھِنہ باسان، دپان، اگر بہٕ یِمن لۄکٹٮ۪ن سۭتۍ پکہٕ، ہُم کیٛاہ ونن؟ واریاہن چھِ پنٕنۍ چودراہٹ یِوان بٕتھِ، دپان، یِم چھِ کٔژ تام زٔنۍ گامس منٛز۔ بہٕ چھُس 60 وُہُر، کتھ توٚر مےٚ فکرِ؟ نہ سا، پوٚزُے ہسا چھِ یہِ ونان۔ نا گوٚبرا، بہٕ رلہٕ ہا وۄنۍ تۄہہِ سۭتۍ، مگر وۄنۍ چھِ مےٚ 60 ؤری گُزٲرمٕتۍ یتھ سۭتۍ، وۄنۍ گوٚو أتھۍ سۭتۍ پکُن۔ ادٕ سُمت ٲسۍتن پتہٕ مبنی بر حق، مگر پنٕنۍ مردادٕمگی تہٕ پنٕنۍ چودراہٹ چھِ بہٕ تہِ یِوان۔ ابو طالبن تہِ ووٚن پتہٕ مران مران، دوٚپُن، اموت علی دین عبد المطلب۔ أتھۍ سۭتۍ درٛاس روح، یپٲرۍ گوٚو غمگیٖن محمد رسول اللہ۔ پروردگارن کوٚر آیت نٲزِل، زٕ آیتہٕ پٔرۍزیو تُہۍ یورٕ گٔژھِتھ۔ اکھ پٔرۍزیو سورہ توبہٕچ، بیٚیہِ پٔرۍزیو سورہ قصصٕچ۔ سورہ قصص کِس آیتس منٛز تہِ چھُ تھوڑا تنبیہ، انک لا تہدی من احببت۔ یُس ژےٚ ٹوٹھ، یہِ چھا ضروٗری تٔمۍ سٕے میلہِ ہدایت؟ انداز وٕچھِو۔ اگر نہٕ امہِ پتہٕ تہِ ترِ کتھ فکرِ، پتہٕ کُس یی سمجھاوان؟ انک لا تہدی من احببت ولکن اللہ یہدی من یشاء وہو اعلم بالمہتدین۔ یہِ چھُنہٕ ضروٗری یُس ژےٚ ٹوٹھ تٔمۍ سٕے میلہِ ہدایت۔ ہدایت میلہِ تٔمِس ییٚمِس سیٖنہٕ مٕژرایہِ پروردگار۔ سُہ چھُ زانان کُس چھُ ہدایتس لایق، سُہ چھُ زانان کُس چھُ اسلامس لایق، سُہ چھُ زانان کُس چھُ راہِ راستس لایق۔ پیغمبر کریم صلی اللہ علیہ وسلم دوٚپ، وۄنۍ منٛگہٕ بہٕ أمِس پننِس پِترٕ سٕنٛدِ خٲطرٕ شفیق آسنہٕ موٗجوٗب کیٛاہ؟ دعا۔ کیٛاہ منٛگس؟ مگر یپٲرۍ گٔے آیت نٲزِل، ما كان للنبي والذين آمنوا أن يستغفروا للمشركين ولو كانوا أولي القربى۔ چھُنہٕ میٲنِس پیغمبر سٕنٛدِ خٲطرٕ زیبا صلی اللہ علیہ وسلم، نہ کٲنٛسہِ با ایمان سٕنٛدِ خٲطرٕ یُس رشتہٕ دار تٔمِس شرکس پٮ۪ٹھ مرِ، تٔمۍ سٕنٛدِ خٲطرٕ تُلہِ اتھٕ تھوٚد۔ مشرک سٕنٛدِ خٲطرٕ ٲسۍزیو نہٕ اتھٕ تھوٚد تُلان، اتھٕ ٲسۍزیو تھوٚد تُلان توحید پسند سٕنٛدِ خٲطرٕ۔ اگر یہِ پنُن ٹوٹھ رشتہٕ دار تہِ آسہِ، مگر یہِ موٗدُے شرکس پٮ۪ٹھ، أمۍ سٕنٛدِ خٲطرٕ تُلزٮ۪م نہٕ دستہِ مبارک، دستہِ مبارک تُلزٮ۪م توحید پسند سٕنٛدِ خٲطرٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم آیہِ صُبحن سٲری تلوار ہٮ۪تھ، مگر یِمن چھنہٕ پتہ، یِمن برونٛہہ کِنۍ چھُ درٛامُت، وجعلنا من بین ایدیہم سدا ومن خلفہم سدا فاغشیناہم۔ یِمن ترٛووُے مےٚ أچھن پردٕ، انٮ۪ر، ژٕ درٛاکھ یِمن برونٛٹھ کِنۍ۔ حسبنا اللہ ونعم الوکیل۔ یی پران پران، حسبنا اللہ ونعم الوکیل۔ یِم سٲری جوان ٲسۍ تلوار ہٮ۪تھ، مگر یِمن آو نہٕ بوزنَے۔ یِم ژاے اندر، یہِ تُجِکھ ژادرِ مبارک تھوٚد۔ اتہِ چھُ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ فرموس، ترٛٮ۪ن دۄہن بِہزِ ییٚتھۍ، ترٛٮ۪ن دۄہن دیٖزِ یِمن مشرکن، یِمن بے دیٖنن، یِم یِمو امانت مےٚ نِش تھٲمٕتۍ، تِم دیٖزٮ۪کھ واپس، تہٕ ترٛیٚیہِ دۄہہِ رٔلۍزِ مے سۭتۍ کتہِ؟ مدینہ منورہ۔ پوٗنٛژِم فضیلت گٔے حضرت علی المرتضیٰ یہِ حٲصِل، أمۍ کُن ہجرت چہِ رٲژ پنُن پان تتھ بسترِ مبارکس منٛز کوٚرُن پیش، یتھ بسترِ مبارکس سورُے عرب اوس حملہٕ کرنہٕ خٲطرٕ تیار، مگر أمۍ دوٚپ، بہٕ دِمہٕ زُو، تُہۍ نیٖرِو یا رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ کیٛاہ فضیلت آسہِ، سۄ کرو برٛونٛہہ کُن بیان انشاءاللہ۔